اَسہِ ہسا آیہِ نہٕ چٲنۍ کوٗر پسنٛد کِہیٖنۍ۔ اَمہِ کھۄتہٕ بوٚڑ مُصیٖبت کیٛاہ چھُ أکِس کورِ مٲلِس خٲطرٕ، ییٚمِس کورِ مٲلِس یِم الفاظ پٮ۪ن بوزٕنۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے ویٖڈیو وٕچھِو یا نہ وٕچھِو، بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، یہِ ویٖڈیو وٕچھزیو اینڈس تامَتھ ضروٗر، کیٛازِ یِم چھِ أکِس مٲلۍ سٕنٛدۍ دِلہٕ پھٕٹۍ الفاظ۔ یِم چھِ أکِس مٲلۍ سٕنٛدۍ، أکِس مٲلِس کِتھ کٔنۍ چھِ ارمان گژھان اَڑٕ ژٔٹۍ۔ کیٛاہ کورِ مول آسُن چھا گۄناہ؟ کورِ مول اوس رسوٗلِ خۄداے صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ اَسہِ رٔٹا سۄے تربیت؟ تِہُنٛد کِردار کیٛاہ اوس؟ اَسہِ کیٛازِ مٔشروو سُہ؟ اکثر چھِ وَنان أمِس، ژٕ چھُکھ کورِ مول، کٲر تھاو بۄن کُن، أمۍ چھا گۄناہ کوٚرمُت؟ أمِس چھُ اللہ تعالیٰ ہَن سوٗزمُت زِ اللہ تعالیٰ چھُ بہتر زانان مےٚ کٔمِس کیٛاہ چھُ دیُن۔ اَمہِ پَتہٕ کیٛاہ چھُ أمِس کورِ مٲلِس سۭتۍ گژھان؟ یِم چھِ أکِس مٲلۍ سٕنٛدۍ دِلہٕ پھٕٹۍ الفاظ۔ أمِس مٲلۍ سُنٛد وَنُن چھُ، دوٚپُن، اَسہِ آیہِ فلٲنۍ نیتھرَس۔ اَمہِ پَتہٕ ووٚن یِمو، یُس مٔنٛزِم یور اوس، أمۍ ووٚن، أسۍ تھاوو أمِس اَتھِ شیٚش۔ أسۍ کَروا یہِ رِشتہٕ کِنہٕ نہ کَرو؟ دوٚپُن، اَمہِ پَتہٕ چھُ یہِ وَنان مٔنٛزِم یور، تِمو دوٚپ، اَسہِ آیہِ نہٕ برابٔدی کِہیٖنۍ۔ دوٚپُن، مےٚ کوٚر أمِس یورٕ سوال، کَتھ رنٛگَس منٛز آیہِ نہٕ تِمَن برابٔدی کِہیٖنۍ؟ زٔمیٖن زِراعت تہِ چھُ، کوٗر چھےٚ مےٚ ہاوٕنۍ تہٕ باوٕنۍ لایق۔ تِمَن ہے دٔلیٖل گٔے تہٕ گٔے کیٛاہ؟ أمِس مٲلۍ سُنٛد وَنُن چھُ، اَسہِ دوٚپ، آز چھُ بٮ۪مٲرۍ سارنٕے، اَکھ چھِ تٲویٖز بٮ۪مٲرۍ لُکَن، کَم کَم جوان واتنٲے یِمو پیٖرو مرگُزار۔ بیٛاکھ بٮ۪مٲرۍ چھِ، وٕنہِ آسہِ کانٛہہ کٲنٛسہِ گژھان رِشتہٕ منٛگنہِ، دُشمَن چھِ آسان سیٚدیومُت، أمِس چھِ یی پرٛابلِم۔ دَپان، اَمہِ پَتہٕ ووٚن، ییٚلہِ اَسہِ أمِس فورس کوٚر، اَمہِ پَتہٕ چھُ مٔنٛزِم یورٕ سُنٛد وَنُن، تِمو دوٚپ، اَسہِ آیہِ نہٕ چٲنۍ بٔچی پَسنٛد۔ بحیثیت اِنسان چھُ جِگر ژھٮ۪نان، یہِ چھُ اَکھ المیہ، یہِ چھُ اَکھ مُصیٖبت أکِس مٲلِس خٲطرٕ، یہِ زانہِ سُہ یُس کورِ مول آسہِ۔ کۭژاہ قیامت چھِ گژھان أمِس اولادَس سۭتۍ، لۄکچار پٮ۪ٹھ واتناوُن یہِ کوٗر جوٲنی تام۔ پَتہٕ چھُ مٲلِس ماجہِ آسان دِلَس منٛز طمع، ارمان چھُس آسان۔ اکثر وَنان مول موج، توٚتام گوٚژھُس نہٕ مَرُن، گۄڈٕ والہَکھ یِم شُرۍ نَکھٕ، گۄڈٕ لاگہٕ ہا یِمَن مٲنٛز۔ بہٕ چھُس پننہِ جایہِ وَنان، اللہ تعالیٰ چھُم گواہ، بہٕ چھُس پننہِ جایہِ سونٛچان، خبر یہِ بیٚنہِ ما آسہِ ہا پَتہٕ بعض اوقات شیٖشہٕ تہِ وٕچھان۔ کیٛازِ اگر ژےٚ کٕٹھ کٔڑٕتھ، ژےٚ کٔڑٕتھ ہُمِس مُصوِرَس، تصویٖر بناوَن وٲلِس اللہ تعالیٰ ہَس۔ بعض اوقات ما آسہِ ہا یہِ بیٚنہِ پَتہٕ شیٖشہٕ تہِ وٕچھان، خبر مےٚ کَمِچ کٔمی چھےٚ تھٲومٕژ اللہ تعالیٰ۔ متہٕ ٲسۍتو کٲنٛسہِ ہُنٛد دِل رنٛجناوان یِتھ پٲٹھۍ۔ اَتھ چھُ اللہ تعالیٰ پٮ۪ٹھَے اَنان پَتہٕ، ییٚلہِ اللہ تعالیٰ بیزار گژھِ، اَتھ چھِ وَنان مکافاتِ عمل۔ اَمیُک عذاب چھُے ژےٚ گۄڈٕ ییٚتھی رَٹُن۔ بیٚیہِ ییٚلہِ ہُتہِ چھُو قسم کران، خۄدا رسوٗلَس پَتہٕ ٲس یہِ وٕنیُک تانٮ۪تھ چٲنۍ کوٗر، وۄنۍ چھےٚ یہِ میٛٲنۍ کوٗر۔ ہُتہِ یوٗتاہ بوٚڑ قسمِ ناطق چھُو کران۔ اَمہِ پَتہٕ ییٚلہِ یہِ گَرٕ چھُون اَنان، کیٛازِ چھُ أمِس یِم ظُلُم یِوان کرنہٕ؟ اکثر چھُس خانٛدار تہِ وَنان، "ژےٚ کیٛاہ اوٚنُتھ مالنہِ؟ اَکھ دِژا أمۍ کورِ مٲلۍ کوٗر تہِ، بیٚیہِ کیٛاہ کَرِ یہِ بِچارٕ اَمہِ پَتہٕ؟ آسہِ نہٕ أمِس گُزار، آسہِ نہٕ أمِس کانٛہہ چیٖز دِنَس گُزار۔ ژےٚ چھُے أمِس سۭتۍ رِشتہٕ کوٚرمُت، ژےٚ چھُے أمِس سۭتۍ نِکاح کوٚرمُت، کِنہٕ ژےٚ چھُے سودا کوٚرمُت؟" حال حالٕے چھُنہٕ اِنسان یَژھان سوشل میٖڈیاہَس پٮ۪ٹھ یِم کَتھٕ وَننہِ۔ یَوٕ ٲسٕم بیٚنہِ اَکھ کَران فون۔ وۄنۍ دٔپِو تُہۍ، تُہۍ کیٛازِ کٔرٕتھ تٔمِس سۭتۍ کَتھ؟ واریاہ بٲے چھِ پَتہٕ یہِ کمنٹ تہِ کَران۔ ییٚلہِ نہٕ أسۍ بوزو، ییٚلہِ نہٕ داد بوزَن وول آسہِ کٕہٕنۍ، پَتہٕ چھُ اِنسان مجبوٗر گژھان۔ أمِس بیٚنہِ ہُنٛد وَنُن چھُ، دوٚپُن، مےٚ گوٚو 1.5 ؤری مالنِس منٛز۔ دوٚپُن، أسۍ چھِ شےٚ کورِ۔ دوٚپُن، تِم چھِنہٕ مےٚ پرٛژھان تہِ کِہیٖنۍ۔ پرٛٮ۪تھ کُنہِ کہانی چھِ زٕ پہلو آسان، تَمہِ پَتہٕ زانہِ اللہ تعالیٰ حقیٖقت کیٛاہ ٲس۔ مگر تٔمۍ بیٚنہِ ووٚن یہِ تہِ، دوٚپُن، اگر بہٕ غلط وَنَے، تَتھ چھُم روزِ محشرَس منٛز اللہ تعالیٰ ہَس نِش جواب دیُن۔ دوٚپُن، بہٕ وَنہو، بہٕ اوسُس واریاہ ٹایم گوٚو مےٚ صحیح کران، بہٕ کَرٕ ہا تۄہہِ سۭتۍ کَتھ۔ دوٚپُن، مگر بہران ٲسٕس نہٕ کینٛہہ۔ دوٚپُن، وۄنۍ کٔر مےٚ ہٮ۪متھ، مےٚ دوٚپ، دِلہٕ پٮ۪ٹھ ژَلہِ بار۔ سۄ بیٚنہِ ٲس یَتھ حالتَس منٛز وٲژمٕژ، دوٚپُن، بہٕ چھَس دَپان، بہٕ کَرٕ ہا وۄنۍ خۄدکٔشی۔ دوٚپُن، شےٚ بیٚنہِ چھِ اَسہِ۔ دوٚپُن، وۄنۍ کَریکھ مےٚ نِکاح، مےٚ گوٚو 1.5 ؤری مالِس منٛز۔ دوٚپُن، دَپان چھِس، وَن مٲلِس، یہِ چھُ آسان بِچارٕ دۄہَس کامہِ دۄہَس، صُبحٲے چھِ نیران، شامَس چھُ یِوان، موٚزوٗرۍ پیشہٕ چھِ سٲری۔ دوٚپُن، سونٛچان چھِس، أمِس گژھِ پریشٲنی۔ دوٚپُن، دَپان چھِس، وَن بایَن، یِمَن گژھِ پریشٲنی۔ دوٚپُن، بہٕ چھَس منٛزٕ، اَکھ کَتھ چھےٚ مےٚ ییٚتٮ۪تھ وَنٕنۍ، اکثر مول موج چھُنہٕ آسان زٕہٕنۍ تہِ غلط، مگر اکثر چھُ مٲلِس ماجہِ ہُنٛد کانٛہہ فٲصلہٕ آسان تیُتھ، ییٚمہِ سۭتۍ بچہِ سٕنٛز زندگی چھِ برباد گژھان۔ کم سے کم ٲسِو أمِس کورِ، أمِس نوجوان نیٚچوِس پرٛژھان۔ سٲری چھِنہٕ ہِہی آسان کینٛہہ۔ أمِس ٲسِو پرٛژھان۔ اکثر چھِ وَنان، فلٲنۍ نوجوان یُس فلٲنۍ جایہِ دٔریاوَس منٛز ووٚتھ، فلٲنۍ بیٚنہِ کھیوٚو زہر، فلٲنۍ نفرن کوٚر یِتھ کٔنۍ۔ پرٛٮ۪تھ کٲنٛسہِ، ساروی کھۄتہٕ چھُ بوٚڑ چیٖز، سُہ چھُ اِنسانَس پَنُن زُو۔ پرٛٮ۪تھ کٲنٛسہِ چھُ آسان پَنُن زُو ٹوٹھ۔ اکثر چھُ اِنسانَس چھُ آسان دٮ۪ماغ، اِنسانَس چھُ اللہ تعالیٰ ہَن دٮ۪ماغ دیُتمُت، سونٛچنٕچ صلٲحیت دِژمٕژ۔ مگر کانٛہہ چھُ پَتہٕ گژھان ٹٮ۪نشَنی، کانٛہہ گژھان دٮ۪مٲغی۔ أمِس دَپان، أمِس کیٛاہ حظ دٔلیٖل گٔے؟ أمِس گٔے یہِ پرٛابلِم، یہِ گوٚو تَنہٕ پٮ۪ٹھ پاگل۔ تُہۍ وٕچھِو پریشٲنی کیٛاہ چھِ آسان، ییٖژ بٔڑ صلٲحیت چھِ اللہ تعالیٰ ہَن دٮ۪ماغَس دِژمٕژ، اِنسان ہیٚکہِ کینٛہہ تہِ کٔرِتھ، اَمی دٮ۪ماغ سۭتۍ بَنوو اِنسانَن جہاز۔ مگر پریشٲنی کیٛاہ چھِ آسان، یہِ دٮ۪ماغ چھُ خراب گژھان۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس کورِ مٲلِس پردٕ پوشی۔ بیٚیہِ یِم بیٚنہِ مٲنٛزِ اَتھٕ دٲرِتھ چھِ، تِمن تہِ سوٗزِن اللہ تعالیٰ رُت خریٖدار۔ وۄنۍ چھِ واریاہن کیسن منٛز تِتھۍ تہِ حالات گژھان، ییٚلہِ کٲنٛسہِ بیٚنہِ چھِ نکاح کران، کٲنٛسہِ چھِ آسان تربیتٕے غلط، سۄ چھِ وٲرۍوِس منٛز تِژھٕے حرکت کران، سارے چھِنہٕ ہِشے آسان کینٛہہ۔ بیٚیہِ چھَم بیٛاکھ اکھ کتھ ونٕنۍ، أمۍ سٕے بیٚنہِ ہُنٛد مسلہٕ اوس پتہٕ یوٚت پٮ۪ٹھ ووتمُت، دوٚپُن، گۄڈٕ ٲس نہٕ مےٚ پتہ کِہیٖنۍ، اَمہِ پتہٕ یُس مےٚ شریٖکِ حیات پنُن خانٛدار چھُ، أمۍ ووٚن مےٚ، مےٚ چھُ گرم گژھان ییٚتہِ، بہٕ شۄنٛگہٕ ہا بدلِس کمرس منٛز۔ دوٚپُن، مےٚ ووٚن ہشہِ پننہِ، بہٕ چھَس کورِ مۄہنیو، بہٕ چھَس کھۄژان کُنُے زوٚن۔ دوٚپُن، أمۍ ووٚن، أمِس آسہِ گرم گژھان۔ دوٚپُن، پتہٕ وٲتۍ حالات یوٚت پٮ۪ٹھ، أمِس یُس ہسبنڈ چھُ آسان، یہِ چھُ آسان پروفیسر، أمِس چھُ تتہِ آسان ایفیئرز چلان بیٚکِس أکِس لڑکی سۭتۍ۔ اگر ژےٚ ییٖژاہ فرصت I, ژٕ چھُکھ خانٛدر کٔرِتھ تہِ أکِس نامحرم کورِ سۭتۍ کتھ کران، أمِس ٹیکسٹ میسیج کران، أمِس ویڈیو کال کران، تَمہِ کھۄتہٕ اوسُے ژےٚ جان تہٕ بہتر اگر ژٕ أمِس پننِس شریٖکِ حیاتس سۭتۍ سیوٚد پکہٕ۔ یِم ژےٚ حقٲیِق اسلامن چھِ دِتمٕتۍ، تِم حق کرہکھ پوٗرٕ۔ تَمہِ پتہٕ چھُکھ ژٕ مِنت تھاوان أمِس بیٚنہِ، ہے، بہٕ اوسُس نا کامہِ، بہٕ چھُس تھوٚکمُت، کر سا ہُہ، کر سا یہِ۔ أمِس بیٚنہِ تہِ آسان ذِمہٕ دٲری واریاہ، ہُہ تہِ آسان پنُن مالیُن آسان ترٛوومُت أمۍ بیٚنہِ، أمِس تہِ آسان بیٚنہِ بٲے، أمِس تہِ آسان مول موج۔ تتہِ آسان بدل ماحول، وٲرِو گرس منٛز آسان بدل ماحول۔ أمِس بیٚنہِ کوٗتاہ چھُ پٮ۪وان ایڈجسٹ کرُن۔ خۄدارا متہٕ ٲسۍ توکھ یِم رچناوان۔ ییٚتہِ آسان بدل ماحول، دپان اگر ہیہر بابس سۭتۍ بڑِ کتھ گژھِ، خبر کیٛاہ کرن۔ اگر خاندارس سۭتۍ کُنہِ قٕسمٕچ کمی پیشی، کلامس منٛز تیزی گژھِ، بتہٕ رننس، سیُن رننس منٛز کانٛہہ غلطی گژھِ، خبر تمہِ پتہٕ کیٛاہ کم کم پام پٮ۪ن مےٚ بوزنہِ۔ تہٕ غُربات کہِ وجہ سۭتۍ کینٛہہ بیٚنہِ یِمن مالٮ۪ن، بہٕ چھُس پانہٕ کورِ مول، یِمن مالٮ۪ن نہٕ تیٖژاہ صلٲحیت چھِ آسان کِہیٖنۍ، عمرِ ہٕنٛز جمع پوٗنٛجی چھُکھ آسان جمع کوٚرمُت موٚزوٗرۍ کٔرِتھ، ہُپٲرۍ یپٲرۍ، پتہٕ دپان، یہِ کوٗر والہٕ ہن نکھٕ وۄنۍ ییٖتِس اتھ چھُس واتان۔ پتہٕ چھُو تُہۍ أمۍ سٕے پامہٕ دِوان، چانیو گرِکیو کیٛاہ دیُت؟ اکھ ہے چھُ یہِ کورِ مول کوٗر تہِ دِوان، پنٕنۍ بۄکہٕ ووٚٹ، پنُن کرٛیٚہنہٕ ماز دِوان ژےٚ کٔڑِتھ، بیٚیہِ کیٛاہ دِیی ژےٚ یہِ اَمہِ پتہٕ؟ اکثر ییٚلہِ نوجوان کانٛہہ پننہِ گرِ چھُ دوٗر نیران 10-15 دۄہن پٮ۪ٹھ یا ؤریَس پٮ۪ٹھ، کانٛہہ چھُ نٮ۪بر گژھان زیننہٕ خٲطرٕ، أمِس نہٕ 10 دۄہ تہِ نیران بیٚکِس جایہِ کِہیٖنۍ، دَپان مٲلِس ماجہِ ہُنٛد چھُ پھیران، بیٚنہِ بٲے سُنٛد چھُ پھیران۔ اَتٮ۪ن وٕچھ زِ ہا ژٕ، یۄس ژےٚ شریٖکِ حیات چھِ، ہٕنۍ خانٛدارِنۍ چھِ، یہِ تے چھِ پَنُن گَرٕ ترٛٲیِتھ آمٕژ۔ أمے چانہِ موٗجوٗب پَنُن مول موج، پَنٕنۍ بیٚنہِ بٲے، پَنٕنۍ احباب، یہِ وٲژ ژےٚ نِش۔ یہِ چھے ژےٚ شریٖکِ حیات، یہِ چھے نہٕ ژےٚ نوکر کینٛہہ، یہِ چھے ژےٚ زندگی ہُنٛد اَکھ حصہٕ۔ وٕنکیٚس چھِ بیٛاکھ اَکھ بٮ۪مٲرۍ ساروی کھۄتہٕ، یہِ خانٛدر کٔرِتھ، چاہے کوٗر ٲسِن، لٔڑکہٕ ٲسِن، پَتہٕ بیٚکِس نفرَس سۭتۍ رِلیشن تھاوُن۔ ییٚمِس خانٛدر آسہِ کٔرِتھ، أمِس آسان پانَس ترٛےٚ بَچہِ، مگر یہِ تھاوان رِلیشن، یۄس أمِس سۭتۍ رِلیشن تھاوان۔ اگر سُہ بیٚنہِ ییٖژاہ ہن سونٛچہِ، کم سے کم دَپہِ، أمِس چھِ ترٛےٚ بَچہِ، بہٕ چھَس أکِس شُرۍ وٲلِس نفرَس سۭتۍ رِلیشنَس منٛز، یۄس أمِس خانٛدارِنۍ چھِ، بہٕ چھَس تٔمِس واو ژھٕنان، بہٕ چھَس أمۍ سٕنٛدٮ۪ن شُرٮ۪ن واو ژھٕنان۔ اَمہِ پَتہٕ کیٛاہ یہِ نفر کران؟ ییٚلہِ أمِس مٔکریار ژاو ذہنَس منٛز، اَمہِ پَتہٕ چھُنہٕ یہِ پنٛنہِ شریٖکہِ حیاتَس سۭتۍ سیوٚد پَکان کِہیٖنۍ۔ یہِ چھُنہٕ تِم حقٲیِق انجام دِوان کِہیٖنۍ، یِم أمِس پنٛنہِ شریٖکہِ حیات سٕنٛدۍ چھِ۔ یہِ کران لڑٲے أمِس سۭتۍ۔ کالہٕ تہِ آسان فِتنہٕ، صُبحَس تہِ آسان فِتنہٕ۔ مین ریٖزن کیٛاہ چھُ آسان؟ ہُمِس چھُ ہُپٲرۍ بدل یہِ آسان ذہنَس منٛز۔ اگر یہِ نوجوان یِژٕے ہن سونٛچہِ، دَپہِ، کم سے کم یۄس مےٚ سۭتۍ رِلیشن أمۍ تھٲو، أمِس چھُ یہِ تہِ پتہ مےٚ چھِ شُرۍ، بہٕ چھُس خانٛدر وول شخص۔ ییٚلہِ نہٕ أمِس یوٗت دٮ۪ماغ چھُ کہِ مےٚ پَزیٛا یہِ حرکت کَرٕنۍ، یہِ کۄس وعدَس کٔری ژےٚ وفٲیی؟ أمِس کَرِ اللہ تعالیٰ سُے حشر، یِتھ کٔنۍ یہِ ہُمِس کورِ ہٕنٛز زندگی چھِ برباد کران، یۄس یہِ شریٖکِ حیات چھِ۔ پَتہٕ ییٚلہِ یہِ شامَس چھُ گَرٕ یِوان، أمِس سۭتۍ نہٕ بَنان کَتھٕے کَرٕنۍ۔ شامَس ییٚلہِ گَرٕ چھُ یِوان، بہٕ یِمہٕ گَرٕ یا کانٛہہ تہِ یا مول چھُ گَرٕ یِوان، شُرۍ گژھن خۄش گژھٕنۍ، نہ بابہٕ صٲب آو اورٕ، نہ پاپہٕ آو اورٕ، نہ کہِ یوٚتام گژھن حالات واتٕنۍ کہِ شُرۍ تہِ اَژَن کوٗنَن، کانٛہہ بارِ نہٕ کَتھ تہِ کَرٕنۍ، ژٕ مہٕ بَن ظٲلِم۔ یِم چھِ چٲنۍ حقٲیِق، یہِ چھے ژےٚ شریٖکِ حیات۔ بیٚیہِ متہٕ ٲسۍتو پامو سۭتۍ گٔرِ کران۔ کورِ مول آسُن چھُنہٕ گۄناہ کینٛہہ۔ اَمہِ پتہٕ کیٛاہ ہیٚکہِ یہِ کورِ مول اکھ کٔرِتھ؟ پنٕنۍ کوٗر تہِ دِوان، بیٚیہِ ییٚلہِ أمۍ سٕے مٲلِس پٮ۪ن نہ یِم الفاظ بوزٕنۍ، اَسہِ آیہِ نہٕ چٲنۍ بٔچی پسنٛد کِہیٖنۍ، تٔمِس بیٚنہِ، أمِس کورِ مٲلِس کیٛاہ آسہِ گژھان أمِس؟ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہدایت۔ میانہِ طرفہٕ چھِ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے تھٲوِنو اللہ تعالیٰ پننِس حفظ و امانس منٛز۔ اللہ حافظ۔